یہِ چھُ وٕنکیٚس 82مِم سالانہ عرس مبارک چلان، یتھ دۄہس پٮ۪ٹھ زن وٕنکیٚس تقریباً گاندربل پٮ۪ٹھٕ برابر بانہال تام یِم تہِ زن ییٚمِکۍ معتقد چھِ، ییٚمِکۍ زن محب چھِ، تِم چھِ وٕنکیٚس تہِ ییٚتٮ۪ن۔ تَمہِ پتہٕ اوس یِمو فرمومُت یِمن پانَے، أمِس میٲنِس مٲلِس، یِمن زِٹھٮ۪ن ییٚتٮ۪ن، یِمن اوسُن دوٚپمُت، 50 وُہٕرۍ بعد ہسا گژھِ ییٚتٮ۪ن بٔستی، توٚتامَتھ نہٕ کینٛہہ، توٚتامَتھ چھُنہٕ اجازت کینٛہہ۔ پتہٕ کھٔتۍ یوت اکھ زٕ گرٕ تہٕ بہرحال ژھوٚٹ ژھوٚٹُے وَنہٕ بہٕ، سُہ دوٚد اکھ گرٕ دوٚد ستی۔ تہٕ یِمو صحو دِژ یِمن تیرٮ۪ن لَر تہٕ أنِکھ برونٛٹھ کُن سٲری۔ دوٚپنَس، وُچھ سا، ژےٚ ما چھُے کھیوٚمُت کینٛہہ، ما چھُے نۄقصان ووتمُت کینٛہہ، یِمو ما کوٚر نۄقصان کینٛہہ۔ بعد یَتھ اوس نہٕ تِمو نۄقصان تہِ کوٚرمُت کینٛہہ، پَتہٕ کٔرٕن بیٛاکھ کراماتھا یِژٕے۔ بیٚیہِ ساتہٕ نیوٗ مٲلۍ، دوٚپنَس، ہے، وۄنۍ چھُنہٕ زیُن اَسہِ گرِ کینٛہہ۔ بہرحال نیوٗ اَمہِ ساتہٕ تہِ مٲلۍ یہِ جبرَنٕے۔ گوٚو، یہِ چھُ لٔگتھٕے آسان ہمیشہِ، یۄس زَن نہٕ باقٕے یَتھ وادی کشمیٖرَس منٛز کُنہِ تہِ جایہِ چھِ محفِلِ سماہٕچ یہِ انعقاد گژھان کینٛہہ۔ از چھُ رحیم صٲب بِند رحمتہ اللہ علیہ سُنٛد 82مِم عرس مبارک مناونہٕ یِوان لگاتار، یُس زن سالانہ عرس مبارک مناونہٕ یِوان چھُ۔ رحیم صٲب بِند رحمتہ اللہ علیہ چھِ وادی کٔشیٖرِ تِم مانا جانا صوفی بزرگ، یعنی کہِ أسۍ وَنو، یِمو زن رنٛگہٕ رنٛگہٕ حالاتِ زندگی طور، کرامات طور تِم سبق چھِ موجود، یِم زن از تہِ چھِ جوانن اندر، بزرگن اندر، سٕنٛز زبٲنۍ پٮ۪ٹھ دۄہراونہٕ یِوان، مختلف مجلسن اندر دۄہراونہٕ یِوان چھُ۔ یِم زن عاشقِ رسول صلی اللہ علیہ وسلم چھِ یا محبانِ اولیاء چھِ، سٲری چھِ وٕنکیٚس ییٚتٮ۪ن سٔمِتھ اور سٲری چھِ پنٕنۍ پنٕنۍ حال کران بیان باری تعالیٰ ہس کُن اور سٲری چھِ برضا و رغبت ییٚتٮ۪ن سٲری خۄدایس منٛگان کہِ اَسہِ گوٚژھ سانٮ۪ن گۄنہان عفو گژھُن۔ اور یہِ چھُ سُہ مِلژار ییٚتہِ خاص کر زن بہٕ وَنہٕ یومِ وصالت، یُس زن أزیُک دۄہ چھُ، یِہوٚے چھُ أمۍ سُنٛد پردٕ کرنُک دۄہ، یومِ وصالت۔ تہٕ یِم ٲسۍ لار گاندربل، یُس زن کنگن چھُ، کنگنہٕ ہیوٚر چھُ 2 کِلوٗمیٖٹر تقریباً، تَتھ چھُ ناو گام پنزن۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس بٹ ساحل تُہنٛدِس خدمتس منٛز۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ تہٕ ناظرین محترم، أسۍ چھِ لگاتار کوٗشِش کران وادی کٔشیٖرِ منٛز یِم تہِ صوفی بزرگ چھِ، یِم تہِ ولی کاملین چھِ، تِہنٛز حالات زندگی، تِہنٛز توٲریٖخ تۄہہِ تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ۔ تہٕ بہرحال، وٕنکیٚس چھِ أسۍ بالکل موجوٗد، تۄہہِ سٲری چھِو بخوٗبی زانان کہِ اَسہِ اوس اَمہِ برٛونٛہہ اکھ اناؤنسمنٹ کٔرمٕژ، اطلاع تۄہہِ تام واتناونٕچ کوٗشِش کٔرمٕژ، یَتھ منٛز زَن یہِ اوس کہِ از بالکل 4 جوٗن 2025، یعنی کہِ أسۍ اگر کَتھ کَرو 7 ذی الحج، ییٚتہِ کہِ زَن رحیم صٲب بِند رحمتہ اللہ علیہ سُنٛد یہِ عرس مبارک بڑٕ عقیدت و احترام سان، جوش و خروش سان مناونہٕ یِوان چھُ۔ تہٕ یَتھ منٛز زَن درود اذکار، ختم المعظمات تہٕ بیٚیہِ رٔتۍ راتَس محفلِ سماہُک انعقاد کرنہٕ یِوان چھُ۔ تہٕ لگاتار تۄہہِ ہاونٕچ کوٗشِش کران، یِتھ کٔنۍ تۄہہِ نظرِ گژھان چھُ، وادی کٔشیٖرِ ہٕنٛدیو مُختٔلِف طرفاتو پٮ۪ٹھ چھِ یور لُکھ واتان پنٕنۍ حٲضری دِنہٕ خٲطرٕ تہٕ فیض یاب گژھنہٕ خٲطرٕ۔ تہٕ وٕچھان چھِ أسۍ مرد و زن، لۄکٕٹۍ شُرۍ تہٕ بُزرگ تہِ یَتھ عرس مُبارکس منٛز بڑٕ عقیٖدت سان شرکت کران۔ تہٕ ییٚتہِ کہِ زن کتھ کرو أسۍ، 6 بجے پتھٕے ختمات المعظمات، درود اذکار سپدان چھِ۔ تہٕ پتہٕ شام، یعنی کہِ راتس 10 بجے پتھٕے محفلِ سماہُک رٲتۍ راتس تقریٖب لگاتار جٲری آسان چھِ۔ تہٕ یِم تہِ مُختٔلِف فنکار چھِ آسان، تِم تہِ پنُن فنُک مُظٲہرٕ کران چھِ۔ وٕنکیٚس زیارت شریٖفس اندر بالکل موجوٗد۔ تہٕ ییٚتہِ کہِ زن وٕچھان چھِ أسۍ مُختٔلِف فنکار پننہِ فنُک مُظٲہرٕ کٔرِتھ، یِم تہِ صوٗفی کرامن ہٕنٛدۍ اشعار پٔرِتھ، یِم تہِ عاشق چھِ آسان، تِہنٛدۍ دِل مُختٔلِف اندازٕ شاد کرنٕچ کوٗشِش کران چھِ۔ أسۍ اگر کتھ کرو، یِہنٛز کوٗشِش چھِ یِہے روزان کہِ یتھ زیارت شریٖفس منٛز تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان شخصیت، یِہُنٛد زن ناو چھُ حمیٖد صٲب، تہٕ یِم زن لگاتار یتھ زیارت شریٖفس، أسۍ ونو کہِ خدمتس سۭتۍ جُڑِتھ آسان چھِ۔ أسۍ ونو کہِ سُہ یکسانیتُک، یعنی کہِ مِلژارُک یِہوے روزان سبق حمیٖد اللہ صٲبُن تہِ، تہٕ خاص طور پر أسۍ اگر وٕچھو کہِ سانٮ۪ن صوٗفی کرامن ہُنٛد یِہوے پیغام تہِ چھُ روزان۔ تَسہِ سۭتۍ چھُ حمیٖد صٲب تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان۔ یِمن نِش کرو کتھ باتھ کرنٕچ کوٗشِش تہٕ زانو ییٚمہِ دۄہ کہِ حوالہٕ مزیٖد، تہٕ امہِ علاوٕ رحیم صٲب بِند رحمتہ اللہ علیہ سٕنٛدۍ تھوڑا بہت حالات زندگی۔ تہٕ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ السلام علیکم۔ وعلیکم السلام، السلام علیکم۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، تۄہہِ نِش یژھو زانُن کہِ از یُس زن دۄہُک انعقاد سپدیو، اتھ مُتعلق کیٛاہ مُدعا؟ تُہنٛزِ چینلہِ ہُنٛد، یُس زن صوٗفیزم چینل چھِ بٹ ساحل سٕنٛز، امیُک چھِ أسۍ شُکریہ ادا کران، کیازِ تُہۍ چھِو اَسہِ وقتہٕ وقتہٕ ییٚمہِ مِلژارُک، ییٚمہِ زیارتُک، میانہِ طرفُک سورُے تُہۍ مایہِ بوٚرُت چھِو تُہۍ ہمیشہِ کران یہِ انعقاد ییٚمیُک، اور یہِ چھِو تُہۍ پیغام دِوان، لُکن تام چھِو واتناوان یہِ تُہۍ پیغام سون۔ اور ییٚتہِ اُمید چھِ ییٚتہِ پٮ۪ٹھ تہِ واتنٲیِو تُہۍ اَسہِ یہِ پیغام سون لُکن تامَتھ۔ اَمیُک چھِ أسۍ سٮ۪ٹھاہ شُکریہ ادا کران۔ باقٕے چھُ یُس زَن یہِ سالانہ عُرس حضرت رحیم صاحب بِند رحمتہ اللہ علیہ سُنٛد چھُ، یہِ چھُ وٕنکیٚس 82مِم سالانہ عُرس مبارک چلان، یَتھ دۄہَس پٮ۪ٹھ زَن وٕنکیٚس تقریباً گاندربل پٮ۪ٹھٕ برابر بانہال تام یِم تہِ زَن ییٚمِکۍ معتقد چھِ، ییٚمِکۍ زَن محب چھِ، تِم چھِ وٕنکیٚس تہِ ییٚتٮ۪ن حٲضِر نٲظِر۔ تہٕ یَتھ زَن ختمات معظمات گٔے، دِگرٕ پٮ۪ٹھَے، بِلکُل۔ 6 بجہِ پٮ۪ٹھَے شروٗعات اور وٕنکیٚس تہِ چھِ چلان تَمچہِ محفلہٕ۔ اور انشاءاللہ الرحمن ییٚمہِ پتہٕ گژھِ تقریباً 10 بجے پٮ۪ٹھ، 10:30 بجے پٮ۪ٹھ یا 11 بجے پٮ۪ٹھ تقریباً گژھِ یہِ محفلہِ سماعُک تہِ انعقاد ییٚتہِ شروٗع۔ بِلکُل۔ اور یہِ چھِ سۄ زیارت، مےٚ ووٚن اوترٕ تہِ، یہِ چھِ سۄ زیارت یتھ وادی کشمیٖرس منٛز، یتھ زیارتس پٮ۪ٹھ وٕنکیٚس تہِ یہِ محفلہِ سماع راتس دۄہس چلان چھِ، راتسٕے یوت نہٕ کینٛہہ، دۄہس تہِ چلان، خاص کر دن برٛٮ۪سوار۔ برٛٮ۪سوار چھِ ییٚتہِ لٔگتھٕے آسان ہمیشہِ، یۄس زن نہٕ باقٕے یتھ وادی کشمیٖرس منٛز کُنہِ تہِ جایہِ چھِ محفلہِ سماعٕچ یہِ انعقاد گژھان کینٛہہ۔ تہٕ لہذا چھِ أسۍ امیُک تہِ سٮ۪ٹھاہ شُکریہ ادا کران ییٚتہِ کٮ۪ن لُکن ہُنٛد، ییٚتہِ کٮ۪ن روزن والٮ۪ن ہُنٛد، یِم زن یور یِوان چھِ، ییٚمِکۍ مُحب عاشق چھِ، یِم تہِ زن وٕنکیٚس ییٚمِکۍ عاشق مُحب، یِم زن وٕنکیٚس تہِ یِوان یوٚت چھِ، یہِ محفل سماع ہٮ۪تھ ییٚتہِ بوزان چھِ، ییٚتہِ کران چھِ محفل سماع۔ بِلکُل۔ اور وٕنکیٚس یتھ خاص کر دن یتھ دۄہس پٮ۪ٹھ، وٕنکیٚس یتھ رٲژ پٮ۪ٹھ، وٕنکیٚس تہِ چھِ لُکھ آمٕتۍ زائرین یور جمع گٔژھِتھ۔ بِلکُل۔ اور وٕنکیٚس تہِ ییٚتہِ یِم زن عاشقِ رسول صلی اللہ علیہ وسلم چھِ یا محبانِ اولیاء چھِ، بِلکُل۔ سٲری چھِ وٕنکیٚس ییٚتٮ۪ن سٔمِتھ اور سٲری چھِ پنٕنۍ پنٕنۍ حال کران بیان باری تعالیٰ ہس کُن۔ اور سٲری چھِ برضا و رغبت ییٚتٮ۪ن سٲری خۄدایس منٛگان کہِ اَسہِ گٔژھ سانٮ۪ن گۄنہان عفو گژھُن۔ اور یہِ چھُ سُہ مِلژار ییٚتہِ، خاص کر دن بہٕ وَنہٕ ییٚمہِ زیارتُک، ییٚتہِ زن چھُنہٕ دُگنیار کینٛہہ، ییٚتہِ چھُ ہیوٗوُے سورُے۔ انشاءاللہ الرحمن بہٕ تہِ ینہٕ پٮ۪ٹھ ویٹھیومُت چھُس، مےٚ تہِ چھُ لۄکچار پانہٕ پٮ۪ٹھ ییٚتھۍ سۭتۍ مُنسلک روٗدمُت ہمیشہِ۔ اور ییٚتہِ اوس ہمیشہ بھایی چارہ، یہِ روٗد، مےٚ تہِ ہیوٚچھ، بِلکُل۔ لۄکچار پانہٕ پٮ۪ٹھ ییٚتہِ یہِ بھایی چارہ۔ بِلکُل۔ اور انشاءاللہ الرحمن از تہِ چھُس بہٕ تٔتھۍ سۭتۍ، تٔتھۍ مِشنس پٮ۪ٹھ پکان۔ بِلکُل۔ مےٚ چھُنہٕ باسان کانٛہہ ییٚتہِ أمیٖر، غریٖب، وۄپر، مےٚ چھُنہٕ یہِ باسان کانٛہہ، یہِ چھُ دُگنیار، ییٚتہِ چھُ دُگنیار کانٛہہ، ییٚتہِ چھُ شہرُک، ییٚتہِ چھُ گامُک کانٛہہ، نہ، مےٚ نِش چھُ انشاءاللہ الرحمن ہمیشہِ قدر اَکٲے، شہر کِس تہِ، گامہٕ کِس تہِ، بٔڑِس مُلٲزمَس تہِ، منسٹرس تہِ سُے، اور ییٚتہِ کِس یُس زن غریٖب کھۄتہٕ غریٖب یوٚتن یِوان چھُ، اور نہ گژھِ مےٚ یژھُن باری تعالیٰ ییٚتٮ۪ن کانٛہہ تیز کلٲمی کرُن کٲنٛسہِ مُحبس سۭتۍ، کٲنٛسہِ عاشقس سۭتۍ۔ اور انشاءاللہ الرحمن مےٚ چھِ اُمید یی کہِ لُکھ چھِ یتھ سۭتۍ زیادٕ دۄہ کھۄتہٕ دۄہ یِوان گژھان، جُڑان چھِ یتھ سۭتۍ لُکھ۔ اور اُمید چھم یتھ صوٗفیزمس سۭتۍ چھُ میون یِہوٚے پیغام کہِ یتھ منٛز یِیِن لُکھ، یتھ منٛز جُڑِن لُکھ، اور یِہوٚے چھُ خۄدایس نِش وتھا اکھ ژھوٚٹ وتھ گژھنٕچ۔ ییٚتہِ زن کتھ کرو أسۍ ییٚمہِ عُرسہِ مُبارکس مُتعلق، لُکن ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن؟ شُکُر خۄداوندِ کریٖمس کُن، لُکن ہُنٛد تعاوُن چھُ اَسہِ یِوان ہمیشہِ یتھ عُرسہِ مُبارکس منٛز۔ اور بہٕ واژٕ اوٚتن، ییٚتٮ۪ن زن یہِ تعمیٖرٕچ کتھ وژھایہِ۔ یہِ تعمیٖر اوس نہٕ یہِ کینٛہہ، یہِ اوس برونٛٹھ برونٛٹھ خام سیرٮ۪ن ہُنٛد۔ وقتہٕ وقتہٕ آو یتھ کینٛہہ مٔنٛزۍ مٔنٛزۍ کینٛہہ کرنہٕ، تہٕ مگر لاسٹس آو 1995 منٛز اسہِ یہِ بب، ییٚمِس زن ناو چھُ خواجہ غلام محی الدین وانی صٲب، یِم زن اسلام آباد نیو قاضی باغ چھِ روزان۔ یِمے آیہِ 1995 منٛز اور أسۍ پٔکۍ أمِس، یہِ چھُ سٮ۪ٹھاہ ڈٮ۪کہٕ بوٚڑُے اوس، ییٚمۍ اَسہِ پکنہٕ دیُت پتہٕ پتہٕ پانس۔ یہِ چھِ أمۍ سٕنٛز مہربٲنی، ییٚمۍ زن اَسہِ دیُت پکنہٕ پتہٕ پتہٕ پانس اور اَسہِ تہِ کوٚر أمِس سۭتۍ اَتھٕ واس، أمۍ تھوو اَسہِ اَتھٕ پٮ۪ٹھ۔ یہِ گوٚو 2002 منٛز، 2 تامَتھ آو یہِ تعمیٖر بناونہٕ۔ یِہنٛدی وساطت سۭتۍ یُس یِم شخصیت وٕنکیٚس برونٛٹھ کَنہِ اَسہِ چھِ، تہٕ یِم تہِ وٲتۍ وٕنکیٚس موقعس پٮ۪ٹھ۔ بِلکُل چھِو تُہۍ ناظریٖن محترم وٕچھان عُرسہِ مُبارک رحیٖم صٲبِ بِند رحمتہ اللہ علیہ، یُس زَن مَناونہٕ چھُ یِوان 4 جوٗن 2025، تصویٖر ہاوان لایِو مناظرن منٛز، تہٕ ییٚتہِ زَن عُرسہِ مُبارک یِہنٛدِس، ییٚتہِ کہِ وَنو یِہنٛدِس یادَس منٛز مَناونہٕ یِوان چھُ۔ تہٕ أسۍ کَرو بِلکُل کَتھ رحیٖم صٲبِ بِند رحمتہ اللہ علیہ، یُس زَن زیارت شریٖف موٗجوٗد چھِ ناوا بونی گام علاقَس منٛز، ضلع کۄلگٲمِس منٛز، اَکھ خوٗبصوٗرت علاقہٕ۔ تہٕ ناظریٖن، تۄہہِ نِش یژھو زانُن کہِ یِمن بُزرگن مُتعلق تھوڑا بہت حالاتِ زندگی، یِہُنٛد وۄتھُن بِہُن کَمہِ انداز اوس تہٕ یِم کَتہِ پٮ۪ٹھ چھِ تولُد سپدٕمٕتۍ؟ یِم حظ چھِ، تَمیُک چھُنہٕ اَسہِ پتہ کینٛہہ، یِم کر چھِ تولُد سپدٕمٕتۍ۔ البتہ چھُ یومِ وصالت، یُس زن أزیُک دۄہ چھُ، یِہوٚے چھُ أمۍ سُنٛد پردٕ کرنُک دۄہ، یومِ وصالت۔ تہٕ یِم ٲسۍ لار گاندربل، یُس زن کنگن چھُ، کنگنہٕ ہیوٚر چھُ 2 کِلوٗمیٖٹر تقریٖباً، تَتھ چھُ ناو گام پنزن۔ تَمی روزن وول چھُ یہِ تَتہِ پنزنُک۔ تہٕ یہِ اوس پہلۍ خاندانس سۭتۍ تعلق تھاوان۔ تہٕ تہٕ یِم ٲسۍ اولے مجذوٗبی، یِمن اوس نہٕ یِتھ کٲٹھۍ ظٲہری پیٖر کانٛہہ، یِم چھِ مجذوٗبی ٲسمٕتۍ ماجہِ ہٕنٛدِ شِکمہٕ منٛزے۔ تہٕ یِمن چھُنہٕ پیٖر اوسمُت ظٲہری کانٛہہ۔ تَمہِ پتہٕ آیہِ یِم تَتہِ، کَرَکھ کینٛہہ کرامت۔ اَکہِ ساتہٕ کھوٚتمُت مٲلۍ نیوٗمُت پننِس جبس سۭتۍ تیٖر رچھنہٕ خٲطرٕ۔ پتہٕ آو سُہ واپس تَتہِ، دوٚپنَس، "بہٕ اَنہٕ بتہٕ تۄہہِ کیُتھ تہِ، پانس کیُتھ تہِ۔" سُہ درٛاو تَتہِ، یہِ تھووُن تٔتنٕے رٲچھ، مگر تیٖر ٲسۍ جنگلس کُن کھٔتمٕتۍ۔ تہٕ پتہٕ ییٚلہِ واپس آو یہِ أمۍ سُنٛد مول، تٔمِس ٲسۍ وَنان محمد اسماعیل چوپان۔ بِلکُل۔ تہٕ پتہٕ ییٚلہِ یہِ واپس آو أمۍ سُنٛد یہِ مول، اَتہِ دِژ أمۍ نظر اَتھ جنگلس کُن، اَتہِ وٕچھُن سٕہہ نژان یِمن تیرن منٛز۔ بِلکُل۔ أمِس گوٚو تھوڑا وسواسٕے دِلس منٛز کہِ تیٖرۍ یِمو کۭتیاہ آسن کھیٚمٕتۍ، یِمو کۭتیاہ آسن مٲرمٕتۍ۔ بعد ییٚلہِ یہِ اوٚتن ووت، أمِس تہِ ما آسہِ ہے دِلس کھوٚتمُت، ژکھٕے آسٮ۪س آمٕژ أمۍ سٕنٛز، ییٚمۍ سٕنٛز بَبہٕ سٕنٛز۔ بِلکُل۔ مگر سُہ اوس بے خبر۔ أمۍ ووٚنُس، دوٚپنَس، "پرواے چھُنہٕ کینٛہہ، یِم گژھن نہٕ کُن کینٛہہ، کھیوٚو نہٕ یِمو، کھیوٚو نہٕ کانٛہہ چیٖز، یِم واتن پانے یوٗرۍ۔" بِلکُل۔ یہِ ووٚتھ بَب تھوٚد، أمۍ کوٚر یِمن آلو تہٕ یِمو سٕہو دِژ یِمن تیرن لَر تہٕ أنِکھ برونٛٹھ کُن سٲری۔ بِلکُل۔ دوٚپنَس، "وٕچھ سا، ژےٚ ما چھُے کھیوٚمُت کینٛہہ، ما چھُے نۄقصان ووتمُت کینٛہہ، یِمو ما کوٚر نۄقصان کینٛہہ؟" بعد یَتھ اوس نہٕ تِمو نۄقصان تہِ کوٚرمُت کینٛہہ۔ پتہٕ کٔرٕن بیٛاکھ کراماتھا یِژھٕے۔ بیٚیہِ ساتہٕ نیوٗ مٲلۍ، دوٚپنَس، "ہے، وۄنۍ چھُنہٕ زیُن اَسہِ گرِ کینٛہہ۔" بہرحال، نیوٗ اَمہِ ساتہٕ تہِ مٲلۍ یہِ جبرَنٕے، گوٚو یہِ زِنِس، نہ نیوٗن رز، نہٕ کَنہٕ ووٚٹ، نہٕ کٕہٕنۍ چیٖز نیوٗن نہٕ سۭتۍ۔ ماجہِ وَنیٛاسٕے، أہنٛزِ ماجہِ اوس ناو اَشم دٮ۪دٕ۔ بِلکُل۔ تہٕ پَتہٕ وَنیٛاس ماجہِ، دَپیٛانَس، "کینٛہہ نہِ رز ٹُکرا وز ٹُکرا سۭتۍ۔" یہِ گوٚو نہٕ، تٔمۍ نیوٗ نہٕ سۭتۍ کِہیٖنۍ۔ بِلکُل۔ ییٚلہِ توٚتَن ووت بالَس نزدیٖک، أمۍ تہِ کوٚر پَنُن کَشف کینٛہہ تہٕ زیُن ووٚتھ ہیٚرٕ بالہٕ پٮ۪ٹھ، یہِ گوٚو برونٛٹھ کَن جمع۔ اَمہِ آیہِ آو یہِ ٹٔکراونہٕ تہٕ پھَلناونہٕ۔ اَتھ بَنے لۄسڑِ تہِ پانَے، گیٚجہِ تہِ بَنے اَتھ پانَے۔ سَرَف تہٕ گُنسہٕ آیہِ اَمہِ بالچہِ، تِم آیہِ اَتھ وَلنہٕ۔ سٕہہ آیہِ، تِمو دور کمر تہٕ یہِ ووت حظ گرٕ۔ بِلکُل۔ ییٚمہِ ساتہٕ یہِ گرٕ یِمو اوٚن أمِس، یہِ چھُس پتہٕ پتہٕ پکان۔ ماجہِ أنٛزِ ییٚلہِ وُچھ، أمۍ دِژ دارِ دروازٕ، یہِ کھوٗژ۔ بہرحال، یِمو ترٛٲو سٕہو یہِ پتھر، یہِ زیُن، تہٕ سرٛدھ آیہِ واپس، سۄرپھٕ گُنسہٕ تہِ درٛاے واپس۔ تہٕ أمۍ کوٚر ماجہِ پننہِ آلو، دوٚپنَس، "یہِ کیٛاہ، ژٕ کیٛازِ کھوٗژٕکھ؟ تِم سوٗزۍ مےٚ واپس، ژٕ مہٕ کھوژ کینٛہہ۔" کرامات چھِ یی کہِ پتہٕ ییٚمہِ تامَتھ سۄ أمِس موج ٲس زِندٕ، یہِ مول موج اوس زِندٕ، سُہ زیُن پوٚچھ تَمہِ پتہٕ تہِ، پتہٕ پیوٚو نہٕ سُہ زیُن تَتہِ پَرٕ کینٛہہ۔ چھِ یہِ اَکھ کرامات۔ تَمہِ پتہٕ آو یِم تورٕ واپس ژٔلِتھ، یِم درٛایہِ گرِ پتہٕ، یِم وٲتۍ ہوکھُر بدس گام، تَتہِ اوس مۄنٛجہِ کھالٕنۍ۔ خٲلق مۄنٛجہِ کھالٕنۍ ٲسۍ تَتہِ۔ تہٕ وٲتۍ، تِمن تہِ اوس اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ عنایتھٕے۔ ییٚمہِ ساتہٕ یہِ توٚت ووت، تِم تہِ ٲسۍ غُربتس منٛزٕے، تہٕ بہرحال تِمن تہِ ژھُن خۄدایَن پھِرِ پھِرِ دولت۔ ییٚمہِ ساتہٕ تِمو تہِ أمِس خدمت کٔر، تَمہِ پتہٕ گوٚو یہِ ویرناگ کاندرٮ۪ن ہُنٛد، یِم زَن بٔڑۍ کاندرۍ وٕنکیٚس تہِ مشہوٗر کاندرۍ چھِ، توٚت تہِ ووت، تِمو تہِ کٔر أمِس خدمت۔ تہٕ تِم تہِ گٔے آبادٕے۔ تَمہِ پتہٕ ووت یہِ یَپٲرۍ کۄنٛڈ، علاقے کۄنٛڈَس منٛز اوس یہِ 12 ؤرِیَن۔ تِمن 12 ؤرِیَن منٛز دیُت أمۍ یَپٲرۍ حظ ناڈواوَس کِنۍ تہِ چکر، یوٚتَن یوٚتَن یِم وٲتۍ، یِمو ییٚتٮ۪ن ییٚتٮ۪ن قدم تھوو، تِم گٔے آباد۔ تِم چھِ وٕنکیٚس تہِ، یِم کرامٲژ چھِ وٕنکیٚس تہِ، تِمن چھُنہٕ سورن دولت کِہیٖنۍ حظ، یوٚتَن یوٚتَن یہِ ووتمُت چھُ۔ پتہٕ اوس یہِ لاسٹس، درٛاو کۄنٛڈٕ منٛز تہٕ ووت حظ یوٚت یہِ۔ ییٚتہِ اوس اکھ گرٕ اکھ، تٔمِس زن ٲسۍ ونان یہِ حظ یہِ سلطان شیخ۔ پتہٕ ووت یہِ اوٚت، بیوٗٹھ اتی، تِم تہِ کٔرۍ خۄدایَن آباد۔ پتہٕ آو یُس ییٚتٮ۪ن یِم وٕنکیٚس یتھ مقامس منٛز وٕنکیٚس یِم چھِ وٕنکیٚس بِہِتھ بٔسِتھ، یِم ٲسۍ بۄنہٕ پٮ۪ٹھ کھسان اوٚتن، یِم ٲسۍ ہمیشہِ بیٚہان ییٚتٮ۪ن۔ پتہٕ ٲسۍ ییٚتٮ۪ن مکان ژور، تِمن ژورن مکانن چھُ أمۍ پانے دیُتمُت نِشان، یِم آسہٕ وارِ ژور ییٚتٮ۪ن۔ یہِ ہن ٲس جنگلٕے ہیوٗ، یتھ منٛز ٲس ٲلچہِ کُج، کرٛیٖڈ کُلۍ، باقٕے چیٖز، یتھ منٛز اوس نہٕ کینٛہہ، یہِ اوس کمٕے جگہ۔ اتھ منٛز چھُ سون مکان تہِ ییٚتٮ۪ن اوس، تتھ تہِ چھُ أمۍ دیُتمُت پانے نِشان۔ اور پتہٕ ییٚمہِ ساتن یہِ ییٚتٮ۪ن پردٕ کوٚرُن، أمۍ اوس یِمن سانٮ۪ن زِٹھٮ۪ن ووٚنمُت، ییٚتنٕے ہسا کٔرۍزیو مےٚ دفن۔ تہٕ کوٚر تِمو ییٚتنٕے۔ پتہٕ آیہِ تِم ہوکھٕرۍ بدس گامٕکۍ، باقٕے چیٖز، ویرناگٕکۍ، کۄنڈٕکۍ، ناڈواوٕکۍ، یِمو دوٚپ، ہے، أسۍ ہسا نِمہون۔ بہرحال، تِم چھِ روٗدمٕتۍ پتہٕ ییٚتہِ سون، میون مول بیترِ، یِم چھِ روٗدمٕتۍ ییٚتہِ 40 دۄہن رٲچھ حظ برابر یتھ قبرِ مُبارکس پٮ۪ٹھ۔ تِمو دیُت نہٕ تِمن یہِ کینٛہہ۔ تہٕ تَمہِ پتہٕ اوس یِمو فرمومُت یِمن پانے، أمِس میٲنِس مٲلِس، یِمن زِٹھٮ۪ن ییٚتٮ۪ن، یِمن اوسُن دوٚپمُت، 50 وُہٕرۍ بعد ہسا گژھِ ییٚتٮ۪ن بٔستی، توٚتامَتھ نہٕ کینٛہہ، توٚتامَتھ چھُنہٕ اجازت کینٛہہ۔ پتہٕ کھٔتۍ یوت اکھ زٕ گرٕ، تہٕ بہرحال ژھوٚٹ ژھوٚٹُے وَنہٕ بہٕ، تَتھ سُہ دوٚد اکھ گرٕ دوٚد ستی دۄہہِ ہیوٚتنَس نار، ڈاے پور مکان دوٚد، تَتھ لوٚگ نہٕ گھنٹہٕ تہِ کینٛہہ۔ بِلکُل۔ مگر سُہ اوس یِمن سانٮ۪ن مکانن منٛزس، کٲنٛسہِ مکانس، یِمن ژورن مکانن گوٚو نہٕ نۄقصان کِہیٖنۍ۔ سُہ دوٚد منٛزس، سُے یوت مکان، باقٕے بچے۔ بیٛاکھ گرا اوس کھوٚتمُت، تٔمِس بِچارس تہِ گوٚو پتہٕ پرابلمٕے۔ تٔمِس زاے تِتہِ بچہٕ، تٔمِس گٔے زٕ ترٛےٚ بچہٕ زاے تٔمِس کٔلۍ تہِ زٔڑۍ تہِ۔ تہٕ بیٛاکھ گرٕ تہِ اوس کھوٚتمُت، سُہ گوٚو بِچار گرے ختم، تتہِ تہِ روٗد پھُر مرگ۔ تہٕ بہرحال اَسہِ تہِ یِمو سٲنۍ زِٹھیو وَنیٛاو تِمن یور مہٕ کھٔسِو کینٛہہ، تِمو مون نہٕ۔ بہرحال تِمو ہیوٚچھ پتہٕ۔ پتہٕ آو یہِ خواجہ غلام محی الدیٖن وون، یہِ آو برابر 50 وُہٕرۍ پتہٕ یوٚت۔ ییٚلہِ أمۍ ییٚتہِ یہِ تعمیٖر کوٚر، اَدٕ کھٔژ یہِ بستی یور، توٚتامَتھ ٲس نہٕ ییٚتہِ بستی کینٛہہ، لٔج ییٚتہِ بستی حظ پتہٕ۔ مگر اَتھ چھُ بہانہٕ أمۍ سٕے خواجہ غلام محی الدیٖن وانی۔ یِتھ کٔنۍ زَن کَتھ کٔر آز عُرسہِ مُبارکہِ کِس موقعس پٮ۪ٹھ، یہِ فرموو تۄہہِ حالات زندگی، اَمہِ علاوٕ یِہٕنٛز مطلب حالات زندگی، اَمہِ علاوٕ کرامات یِہٕنٛز، یِم کَتہِ پٮ۪ٹھ آیہِ، یِم کَتہِ پٮ۪ٹھ چھِ تولُد سپدیمٕتۍ۔ تہٕ وۄنۍ یژھو ٲخرَس پٮ۪ٹھ مُختصرن کیٛاہ پیغام چھُ عُرسہِ مُبارک دِوان تِمن جوانن خٲطرٕ، یِم زَن مُختٔلِف خرافاتن ہٕنٛدۍ شِکار سپدیمٕتۍ چھِ، یُس أسۍ ہر کُنہِ پروگرامس منٛز لُکن تام واتناونٕچ بھرپوٗر کوٗشِش کران چھِ؟ بہٕ چھُس کران تمام یِم زن کشمیٖرٕکۍ، خاص کر زن کشمیٖرٕکۍ جوان چھِ، تِمن مُختٔلِف بٮ۪مارٮ۪ن منٛز پھسیمٕتۍ، یِم زن ڈرگس چھِ، باقٕے چیٖز چھِ، یِمن چھُس بہٕ گُزٲرِش کران، میٲنۍ گُزٲرِش چھِ یِمن یی، یِم پھیرن امہِ منٛز واپس اور یِم ہیٚچھن باقین نِش، یِم زن یِم اگر یوٚتن یِمن زیارتن پٮ۪ٹھ ییہن، یِم وٕچھن ییٚتٮ۪ن، ییٚتہِ ہیٚہن سبق، وٕچھن یِم سبق ہیٚچھن ییٚتہِ یِم، تہٕ یہِ کرِہن نہٕ یِم کینٛہہ۔ بہٕ چھُس تِمن گُزٲرِش کران کہِ یِمن فراخت کامیو نِش پھیٖرِو واپس، ڈرگس نِش پھیٖرِو واپس اور پنٕنۍ زندگی بنٲیِو اصل۔ اور بیٚیہِ یَتھ صوٗفیت، یُس زَن یہِ صوٗفی ازم چھُ، اَتھ سۭتۍ جُڑِو زیادٕ کھۄتہٕ زیادٕ۔ سٮ۪ٹھاہ شُکریہ۔ ناظرین محترم، یہِ چھُو تُہۍ وٕچھان عُرسہِ مُبارک جناب حضرت رحیٖم صٲب بِند رحمتہ اللہ علیہ، یُس زَن لگاتار مناونہٕ یِوان چھُ نوا بونی گام علاقس منٛز، تہٕ یہِ علاقہٕ چھُ ضلع کۄلگامہِ سۭتۍ وابستہٕ، یَتھ زَن تحصیٖل نِوسر علاقہٕ وَنان چھِ۔ تہٕ مزیٖد چھُو تُہۍ وٕچھان ییٚتِچ تقریٖبات مُختٔلِف مُنعقد سپدے، تہٕ تۄہہِ تام واتناونٕچ کرو بھرپوٗر کوٗشِش کہِ آز چھُ رحیٖم صٲب بِند رحمتہ اللہ علیہ سُنٛد 82ہِم عُرسہِ مُبارک مناونہٕ یِوان لگاتار، یُس زَن سالانہ عُرسہِ مُبارک مناونہٕ یِوان چھُ۔ رحیٖم صٲب بِند رحمتہ اللہ علیہ چھِ وادی کٔشیٖرِ ہٕنٛدۍ تِم مانا جانا صوٗفی بُزرگ، یعنی کہِ أسۍ وَنو یِمو زَن رنٛگہٕ رنٛگہٕ حالاتِ زندگی طور، کرامات طور تِم سبق چھِ موجوٗد، یِم زَن آز تہِ چھِ جوانن اندر، بُزرگن اندر، سٕنٛدِ زبٲنۍ پٮ۪ٹھ دۄہراونہٕ یِوان، مُختٔلِف مجلسن اندر دۄہراونہٕ یِوان چھُ۔ تہٕ عُرسہِ مُبارکُک یِہوٚے مُدعا مقصد چھُ پانہٕ ؤنۍ یکسٲنیتُک تہٕ یَتھ أکِس دربارس منٛز یِکوَٹہٕ سٔمِتھ ماے محبتُک تہٕ مِلژارُک سبق واتناونٕچ تہٕ پھٔہلاونٕچ مُمکِن کوٗشِش روزان چھِ۔ تہٕ انشاء اللہ تُہۍ تہِ واتنٲیِو یَتھ پروگرامس منٛز یۄس تہِ نصیحت، کرامات رحیٖم صٲب بِند رحمتہ اللہ علیہ سٕنٛز یۄس حالاتِ زندگی، یہِ واتنٲیِو پنٕنٮ۪ن یارن دوستن تام، ضروٗر کٔرِو واتناونٕچ کوٗشِش تہٕ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ تہٕ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین بٹھرالس سۭتۍ اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم۔ دِیِو اجازت۔ السلام علیکم۔